پیغمبر کریمو فرمو صلی اللہ علیہ وسلم، یِم زٕ کلمہٕ پٔرۍزیو اکثر کثرت سان، کلمتان خفیفتان علی اللسان۔ زٕ کلمہٕ چھِ یِم زن زیٚوِ پٮ۪ٹھ واریاہ زیادٕ ہلکہٕ چھِ۔ اگر لۄکُٹ بچہٕ، LKG ہُنٛد بچہٕ تُلون تھوٚد، تٔمِس دپو، "ژٕ تہِ پر"، تٔمِس تہِ آسہِ یاد۔ ثقیلتان فی المیزان، مگر سٲنِس نامۂ اعمالس منٛز، سٲنِس میزانس منٛز چھُ واریاہ زیادٕ ہُرٮ۪ر کران۔ حبیبتان الی الرحمن، یِم زٕ کلمہٕ چھُ رحمانس واریاہ زیادٕ ٹٲٹھۍ۔ رحمان چھُ یوٚتَتھ مراد حضرت اللہ۔ حبیبتان الی الرحمن۔ پیغمبر کریم فرمو صلی اللہ علیہ وسلم، تِم زٕ کلمہٕ چھِ سبحان اللہ و بحمدہ۔ سبحان اللہ و بحمدہ، بس۔ سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ ییٚتہِ چھُ دُکاندار، سُہ ہیٚکہِ نا پٔرِتھ؟ ییٚتہِ چھُ ڈرائیور، سُہ ہیٚکہِ نا پٔرِتھ؟ ییٚتہِ چھُ بیٚیہِ کانٛہہ کارٕبٲرۍ، سُہ ہیٚکہِ نا پٔرِتھ؟ زیٚوِ پٮ۪ٹھ چھُس اَنُن سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ أمۍ سُنٛد نامۂ اعمال کر وزنی ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔